أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هذا بيان للناس وهدى وموعظة للمتقين. ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. ليدخل المؤمنين ليدخل المؤمنين ليدخل المؤمنين والمؤمنات ليدخل المؤمنين والمؤمنات جنات تجري جنات تجري من تحتها الأنهار من تحتها الأنهار خالدين فيها خالدين فيها ويكفر عنهم ويكفر عنهم سيئاتهم سيئاتهم وكان ذلك عند الله عند الله فوزا عظيما فوزا عظيما. طيب چونكي اسي سبون صور ستر شاز سلبس آسن مگر ولله الحمد یس اسی سورة الفتح ناو پٹھ کن ٹائٹل اخ اور بے بسم اللہ الرحمن الرحیم سطر یم بذات خود ز سطر اور اس رات سبق اس آگے اسے ثور سطر رات چھ تو بیس ہم ز سطر ہے سطر شی سطر تمہ موجوب آج پڑھو یہ ام موجوب کی اگر بن گھو آیتس من اسن تیل پانچ شی سطر ایکسٹرا یعنی یہ گھس نا بچن پہ گھن حفظ کرنے کے لحاظ تھوڑا گو تمہ موجوب لاز لیود خیل المؤمنین یود دالس پٹ کیا کیسی قلقلہ نعم الصغرا نعم خاچ مفخم پڑھوں لیود خیل المؤمنین مؤمنین نی مد اصلی والمؤمنات مؤمنات نا یہ چمدی اصلی پڑھوں اور بیچ تھون باری کو خیال ناتی جنات تجری جن ادن کیا کیسی غنا کہ نون مشدد اور تین تنوین پتہ ہوتا حروف اخفاء مز ودن کہ الاخفاء الحقیقی نعم یعنی نون آوازی خفا کرنا تجری تجی جیمس پر کیا کیسی بھائی قلقلہ الصغرى نعم اور ریچ بے مدی اصلی من تحتها الانہار من بے او اخفائی حقیقی تحتها تح دنو چ باریک تیہل هل سر جتن باریک یوت تحتها الانہار یعنی باریک چ من مراد کیم چ حروفی مستفلا نعم انہار نون سگن بتاؤ ہا اتن کیا کیسی الاظہار الحلقی اس نا اظہاری حلقی نعم مانا کیا کو اظہار حلقی کہ اس حرف حلقی آو ہا ام کی وجہ یہ نون پڑھنا ظاہر طور پر نعم انہار الانہار ہا مجھے اصلی اور رچو مفخم پر پڑھن کہ پیش خالدین
خاپور اور اتھ سۭتۍ یُس الف چھُ جُڑِتھ سُہ کے بزاد کھۄتہٕ تیٚلہِ پَرِ نہٕ پوٚرُے خالدیٖن دی چھُ مَدِ اَصلی فی ہا فی مَدِ اَصلی ہا مَدِ اَصلی و یو کیٛاہ فی را فا چھُ مُشدد فا یی دۄیہِ لَٹہِ پَرنہٕ و یو کیٛاہ فی را اور را چھُ پوٗرٕ پَرُن عن ہُم نوٗن سا کہِ بَتاو ہا بیٚیہِ اِدھاری حلقے سیئاتِہِم تٔمۍ سٕے ا چھِ یہِ قٕسمَت چھِ اَتٮ۪ن یہِ چھِ مَدُل بدل مگر چھِ برابر مَدِ اَصلی سیٖنہٕ اور میٖم سیئاتِہِم میٖم ساکہِ نہٕ بَتاو واو اِدھارِ الاِدھارُ الشفوی یوٗنام وَکانَ ذٰلِکَ وَکانَ کانَ مَدِ اَصلی اور باریٖک سٲنی پَرنی ذٰلِکَ ذٰ یہِ چھِ مَدِ اَصلی لی کیٛاہ دۄنوَے باریٖکی عِندَ اللّٰہِ نوٗن سا کہِ بَتاو دال بیٚیہِ گژھِ اِخفا یعنی اِخفا حقیٖقی اور اِسمُ الجلالہ کیٛاہ گژھِ مُفخم یعنی پُر عِندَ اللّٰہِ فَوزًا اور اللّٰہِ یہِ تہِ چھُ أکِس الفَس برابر یُس زیٹھ ترٛاوُن اَسہِ یعنی دۄن حرکاتَن برابر یعنی عِندَ اللّٰہِ اور وۄنۍ اگر کانٛہہ اِنسان وقف کَرِ بعض اوقات چھِ یِتھ پٲٹھۍ یِمَن بیان کَرنہٕ اگر کانٛہہ اِنسان وقف چھِ تَتٮ۪ن کَران اللہَس پٮ۪ٹھ تیٚلہِ ہیٚکہِ تَتٮ۪ن سُہ اِنسان زیٹھرٲیِتھ تہِ کَمہِ لِحاظہٕ سکوٗنہِ عارضہٕ کہِ لِحاظ عِندَ اللّٰہِ بعض اوقات نہ عِندَ اللّٰہِ فَوزًا فَو صِفتی لیٖن زَن تنوین پَتاو عین اِدھارِ حلقی الاِدھارُ الحلقی یوٗنام فَوزًا عظیٖما عین باریٖک یعنی مُرَقَق اور دا کیٛاہ چھُ پَنُن پوٗرٕ عظیٖما نام اور ما تہِ گژھِ باریٖک اور اَتٮ۪ن گژھِ مَد چھِ اینڈَس المدُل العوض نعم ترجم بوزو انشاء اللہ لیدخل المؤمنین تاکہ اللہ تعالیٰ کٔرِ دٲخل مومنیٖنَن والمؤمنات بیٚیہِ مومنات مستورات مومنات چھِ مُرادی مستورات اور مومنیٖن چھِ مُراد مرد جناتٕن باغاتَن اَندَر تجری من تحتها یِمَن باغاتَن بٔنۍ کِنۍ چھِ رَوان دَوان دَو دَو کَران الانہارُ یعنی نہر ندی جویہِ خالدیٖن فیٖہا اللہ سبحانہ تعالیٰ کٔر بیان ہمیشہٕ روزن یِم أتھۍ اَندَر یعنی یُس تہِ جنتَس گوٚو خلاص تٔمِس چھُنہٕ جنتہٕ منٛز نیرُن نٮ۪بر نیرُن سُہ چھُ عبدُلہِ آباد جنتَس اَندَر وَنَس اللہ تعالیٰ اَنکوٗن امیٖن ہُم یارُن وَیو کَفِر عَن ہُم اور مِٹایہِ اللہ سبحانہ تعالیٰ عَن ہُم تِمَن مومِنَن نِش سیئاتِہِم تِہِنٛزِ بُرٲیی یعنی یِم تِمو دُنیاہَس منٛز بُرٲیی کَرِ دُنیاہَس اَندرٕے کَرِ تِمَن اللہ تعالیٰ تِم مِٹایَکھ تِم پریشٲنی اور جنتَس کَر گژھِ تٔمِس پَتہٕ دٲخل یعنی مَرنہٕ پَتہٕ مِٹاونہٕ کَتٮ۪ن بُرٲیی دُنیاہَس اَندَر اور آخرَتَس منٛز تہِ ییٚلہِ نامے اعمال برونٛٹھ کَنۍ یی اِنسانَس ہاونہٕ کیٛازِ اَسہِ چھُ واضح قرآن کَران کہِ فَمَن یَعمَل مِثقال ذَرَّۃٍ خَیْرًا یَرَہ وَمَن یَعمَل مِثقال ذَرَّۃٍ شَرًّا یَرَہ کہِ ییٚمہِ شخصَن یہِ عمل عمل چھِ کٔرمٕژ یا یہِ عمل چھُ کَران مِثقال ذَرَّہ آصِر دانَس برابر یا اَٹمَس برابر یا یَتھ وَنان چھِ ذَرَہ سُہ چھُ مُراد آسان ریٚیہِ ہُنٛد ٹھوٗل تَتھ برابر تہِ ییٚمہِ خٲرٕچ عمل کٔر سُہ وٕچھ تَتھ قیامت کہِ دۄہ اور ییٚمہِ أتھۍ برابر شَرٕچ عمل کٔر سُہ تہِ وٕچھ تَتھ قیامت کہِ دۄہ اَتٮ۪ن چھِ اِستِلال کَرنہٕ علامہ مُفَسِریٖن کہِ ییٚمِس شخصَن توبہٕ کوٚر نہٕ دُنیاہَس اَندَر ییٚمِس توبہٕ آو قبوٗل کَرنہٕ مگر أمۍ چھِ گۄڈٕ گۄناہ کٔرمٕتۍ پَتہٕ کوٚرُس رۄبَن توبہٕ تہِ قبوٗل تیٚلہِ تہِ ہایہِ سٲری رٕژٕ عملہٕ تہِ سارے بُرٕ عملہٕ تہِ اللہ تعالیٰ أمِس اِنسانَس دٔپِس دِی مَن نظر یِمَن چھُ تۄہہِ زِندگی منٛز کٔرمٕژ ژٕ ہَسا موٗدُکھ پَتہٕ پۄختہٕ یِمَن پٮ۪ٹھ مگر بُرٲیی چھےٚ تۄہہِ یِم کَرِمَژ اور سُبحان اللہ وجہان کہِ مومنَس یی سَتَر کَرنہٕ أمِس یی پَردَس پٔتۍ کِنۍ ہاونہٕ سُہ گژھِ نہٕ لُکَن برونٛٹھ کِنۍ باقٕیَن شو یعنی پرٛٮ۪تھ کانٛہہ شخص وٕچھِ پرٛٮ۪تھ کانٛہہ پَنٕنۍ بُرٲیی تہِ تہٕ پَنٕنۍ اَچھٲیی تہِ أمِس چھُ جنتَس گژھُن اِنشاء اللہ مگر بُرٲیی وٕچھِ گۄڈنٮ۪تھ پَنُن تاکہِ أمِس گژھِ احساس کہِ بے شک چھُس بہٕ اللہ تعالیٰ سٕنٛدِس فضلَس پٮ۪ٹھٕے جنتَس گژھان اور اللہ تعالیٰ دٔپِس نیر وَنہِ ژھٕنمٕتۍ یہِ مِٹٲیِتھ یِم بُرٲیی
سبحان اللہ دونوں چھ مراد دنیاس مزہ مٹائک اور آخرت مزہ ثریس پہ ضائع کر دس نیر سے وہ چی پریشانی کہین کی وی کور توبہ توبہ وکان ذالک عند اللہ فوزا عظیما اور اس یہ یعنی اس جنت گسن داخل چھ اور جہنم کی نار نش آزادی بروئی مٹن یہ کیا ذالک عند اللہ فوزا عظیما اللہ تعالیٰ سندس دربارس من یہ بڑ کامیابی کس بڑ کامیابی اس شخص جنت اندر داخل کور نا اللہ تعالیٰ امس شخص سند خطر بڑ کامیابی یت رب ونان کہ ربس نزدیک ساروی کھت تھز کامیابی سو چیل مومن بند کت گھر داخل جنت اندر اور سبحان اللہ ات آیتس اندر متعلق ون کہ یم سات یہ سور گو نا نازل ابتدائی آیات رسول اللہ صلی اللہ علیہ وسلم تھی گئی خوش انتہائی زیادہ انا فتحنا لک فتح مبینہ لیغفر لک اللہ ما تقدم من ذنبک وما تأخر ویتم نعمتہ علیک ویہدیک صراط مستقیم اس صراط پر ات وجہ رسول اللہ صلی اللہ علیہ وسلم ون کہ آخاز آو تہ ماشاء اللہ الزامات وغیرہ تم حضرت سری تہ مغفور مرحوم آئی تہ بناؤن اور بیم یم نعمت تم آئی تہ پہ پور کر مانا گو اسلام سرداری اسلام تھزر سی غالب گسن وول اور اللہ تعالیٰ ہس کرو تھی ہدایت کس فوجی ہدایت کس مقام اعلیٰ پہ مطلب نافذ صحابہ دوں یا رسول اللہ صلی اللہ علیہ وسلم یہ تہ اس کیا اس کس مطلب یہ خصوصی کہ خطر تہند ذات پاک خطر مطلب لیغفر لک اللہ ما تقدم من ذنب یہ رسول پاک خطر خصوصی سانہ خطر کیا اللہ تعالیٰ کور بیان اخر ہو آیت کہ هو الذي انزل السكينة في قلوب المؤمنين ليزدادوا ایمانا مع ایمان یہ رات اس پور تہند خطر یہ کہ ایمان والو تہ ہرو ایمان پتہ بے ایمان اور پتہ سو یہ تہ بے کرو تہ اللہ تعالیٰ کت داخل جنت اندر اور یہ تہ ان شاء اللہ تم نہرن اندر اندر جوئی بسان تم جنت اندر اور سبحان اللہ یہ رب سن طرف ربس نزدیک ساروی کھت بڑ کامیابی اور مومن گو پتہ اطمینان صحابن دوپک الحمد للہ اللہ تعالیٰ سندس دربار اندر اس تہ فوزی عظیم حاصل گھن واجن انعام اللہ تعالیٰ مگر اللہ تعالیٰ تین اس تہ فوزی عظیمس پہ اور ان شاء اللہ یاد تھون کہ اس ازچ آز تان آیت بوزن مطلب اس رات بڑ تم اس ثور آیت یعنی سہ جنود السماوات اوتت تان مکلف طالب علم بوزن خطر ون اگر تم ہان تس یاد کرم اچھا جزاک اللہ خیر اس صحیح کت فرمو اگر کسی سے یاد کرو هو الذي انزل السكينه في قلوب اوتت تان اگر اس کرو یاد کسی سو ٹھیک ام لحاظ کہ بسم اللہ الرحمن الرحیم یعنی اس بسم اللہ چھو امچ اس آیت چھ یہ ہت یہ سطر حساب مراد اس کس آیت کس سطر ژور سطر اور ان شاء اللہ ازیس تو تعلیم کرو تیل گھنٹہ یہ سا یہ اکہ لٹ پڑو یوتن تو تک مزہ یہ رات رس کھنڈ اور بیس ازیو تھی چونکہ آیت پہ ضروری پڑھن حس أعوذ بالله من الشيطان الرجيم هو الذي أنزل السكينة في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم ولله جنود السماوات والأرض وكان الله عليما حكيما ليدخل المؤمنين والمؤمنات ليدخل المؤمنين والمؤمنات جنات تجري من تحتها الأنهار خالدين
خالدين فيها ويكفر عنهم سيئاتهم وكان ذلك عند الله فوزا عظيما ما شاء الله تبارك الله. هذا وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين.